औज़ुबिल्लाहि मिनश्शैतानिर्रजीम बिस्मिल्लाहिर्रहमानिर्रहीम अस्सलाम वालेकुम वरहमतुल्लाहि वबरकातुहू। टाठे बच्चों, अजुक सबक अजुक सबकुछ नाव क्रिकेट। टाठे बच्चों, यह सबक पूर पे पोर्मुत तो अत सबकस ٲखरस पे कह सवाल तो लफज दिख वलियो आज बोलियो यमन लफ्जन हुंद मानी तो सवालन हंद जवाब। तो गोडनुक लफज मकबूल। मकबूल गो कबूल करना आमज यानी आम या आम। बज ब्याख लफज दोयम लफज बज। बज गो गिनस मज साथ दिन वल खिलड़ साथी। तो ब्याख लफज पेठे बान गो गोडनेथे अमुक माने गो गोडनेथे। सोतर सोतर गो हमवार। इथे पे ब्याख लफज कवस। कवस रोजन गो नजर रोजन जागुन। तो ब्याख लफज मुनहसर। मुनहसर गो दारोमदार दारमदार। तो अम पे कह सवाल उमन सवालन परो जवाब। तो तुम लिखियो पन्न सवालन जवाब कापिन पे। गोडनुक सवाल क्रिकेट मैच गिंदने बाबत कस टीम गसन आसनी। यानी गोडनुक सवाल क्रिकेट मैच गिंदने बाबत कस टीम गसन आसनी। क्रिकेट मैच गिंदने बाबत गसन 2 टीम आसनी। तो दोयम सवाल विकेट कीपर तो बैट्समैन क्या हैंड ग्लोव्स लेग गार्ड तो हेलमेट लागान। यानी विकेट कीपर विकेटन पत्किन आसान तो बैट्समैन क्या हैंड ग्लोव्स लेग गार्ड तो हेलमेट लागान। अत जवाब यम बचाव बाबत हैंड ग्लोव्स तो लेग गार्ड हेलमेट लागान। तो यमो छक लगने नश बचान। तो यमो नश छक लगने बचान। बे पर बह विकेट कीपर तो बैट्समैन हैंड ग्लोव्स लेग गार्ड तो हेलमेट लागान जे तिम बचाव बाबत यह लागान। तो यमो छक लगने यानी जख्म लगने नश बचान। अम पे त्रेयम सवाल। त्रेयमिस सवाल एम्पायर कज आसान। यानी मैचस मज कज एम्पायर आसान। मैचस मज प्रथ मैचस मज 3 एम्पायर आसान। प्रथ मैचस मज 3 एम्पायर आसान। यह जवाब। चूरम सवाल एम्पायरन हज काम क्या। यानी यमन एम्पायरन हज काम क्या। एम्पायर अत जवाब। चूरम सवाल जवाब एम्पायरन हज काम पूरे हुशरी सान कवस रोजन यानी नजर रोजन तो फैसलो दिन। पजम सवाल विकेट कीपर सज काम क्या। विकेट कीपर सज यानी विकेटन पत्किन तथ वन विकेट कीपर। विकेट कीपर सज काम क्या। अत जवाब टाठो बच्चों अत जवाब यम बाल बैट्समैनस चलान तिमन विकेट कीपर रटान। जवाब यम बाल बैट्समैनस चलान तिमन विकेट कीपर रटान। यह जवाब। तो पे ब्याक सवाल क्रिकेट अंग्रेज खेल। क्रिकेट अंग्रेज खेल अमिक तो अमकन चीजन हंद नाव त अंग्रेज पाठी आमद। तिम कशिर पाठ ते आम तो मकबूल यानी मशहूर। बोन कन यम नाव दोनवन जबान मज लेखन आमद। इथे पे लिखो कापी पे। क्रिकेट यह उर्दू पाठ कशिर पाठ यह नाव तो इंग्लिश पाठ क्रिकेट गिंदन। योर कन लिखित क्रिकेट इंग्लिश नाव योर कन। इथे पे ब्याक नाव मैच। अत योर कन इंग्लिश पाठ लिखित मैच। प्लेयर प्लेयर योर कन लिखित इंग्लिश पाठ। टीम टीम। एबडामन एबडामन। चेस्ट पेड यानी सीनस गड़ान चेस्ट पेड। लेग गार्ड लेग गार्ड। विकेट कीपर
wicket keeper, thigh pad, hand gloves, position. Cricket چھُ زَنان تُہۍ cricket گوٚو cricket, match گوٚو matchے, player گٔے یِم گِنٛدان چھِ اَتھ منٛز, ٹیٖم گٔے یِمن ہُنٛد ناو, ٹیٖمہِ ہُنٛد ناو, ایبڈامن چھِ وَنان کَتھ یِڈ, چیسٹ پیڈ گوٚو سیٖنَس یُس گنٛڈنہٕ یِوان چھُ, لیگ آٹ گوٚو یُس زنٛگن یِوان چھُ گنٛڈنہٕ, وِکٹ کیٖپر گوٚو یُس وِکٹن پٔتۍ کِنۍ آسان چھُ, تھاے پیڈ گوٚو یُس یِمن زنٛگن ہیوٚر کۄٹھٮ۪و ہیوٚر یِوان چھُ گنٛڈنہٕ, یِتھٕے پٲٹھۍ گوٚو ہینڈ گلوز گوٚو یُس یَتھ یِوان نرٮ۪ن یِوان چھُ گنٛڈنہٕ, یِمن اَتھن یِوان چھُ گنٛڈنہٕ, یِتھٕے پٲٹھۍ پُزِشن گوٚو یعنی گِنٛدنس منٛز چھِ پُزِشنن پٮ۪ٹھ آسان پٕلیر دِتھ. یِتھٕے پٲٹھۍ چھُ ہیلمٹ یورٕ کَنۍ ناو ہیلمٹ اُردو پٲٹھۍ تہِ کٲشِر پٲٹھۍ تہِ, تہٕ یورٕ کَنۍ چھِ اِنگلِش پٲٹھۍ اِنگلِش ناو ہیلمٹ اَتھ لیکھِتھ. ہیلمٹ چھُ یِوان گنٛڈنہٕ کَتھ کَلس. یِتھٕے پٲٹھۍ چھُ سٹمپ بیٛاکھ ناو اَتھ چھُ یورٕ کَنۍ چھُ اِنگلِش پٲٹھۍ ناو سٹمپ. یِتھٕے چھُ ارم گاڈ, یِتھٕے پٲٹھۍ چھُ کیٖپِنگ گلوز, یِتھٕے پٲٹھۍ چھُ بیٹِنگ, رن, تہٕ اَمہِ پتہٕ چھِ ٹاٹھیو بچو بیٛاکھ سوال, جملہٕ رلٲوِتھ بنٲیِو معنی دار جملہٕ. یورٕ کَنۍ چھُ لیکھِتھ ایمپایر چھُ, اَتھ چھُ ژارُن دوٚیمو جملو منٛزٕ پنُن معنی دار جملہٕ. ایمپایر چھُ کَوس روزان یعنی نظرِ روزان. ایمپایر چھُ, اَتھ چھُ یہِ کیٛاہ جواب, ایمپایر چھُ نظرِ روزان یعنی کَوس روزان گوٚو نظرِ روزان. یہِ چھُ رلاوُن یَتھ جملس سۭتۍ. یِتھٕے پٲٹھۍ چھُ دوٚیِم جملہٕ کِرکٹ چھُ, اَتھ ژارُن یِم منٛز جملہٕ پنُن معنی دار جملہٕ. کِرکٹ چھُ اکھ مقبوٗل کھیل. کِرکٹ چھُ اکھ مقبوٗل کھیل. یہِ چھُ رلاوُن یَتھ سۭتۍ. ترٛیٚیِم جملہٕ چھُ اکھ کھلٲڑۍ چھُ, اَتھ چھُ یَپٲرۍ جواب وِکٹن پٔتۍ کِنۍ آسان. اکھ کھلٲڑۍ چھُ وِکٹن پٔتۍ کِنۍ آسان. تَتھ کیٛاہ چھِ وَنان, تَتھ چھِ وَنان وِکٹ کیٖپر. ژوٗرِم جملہٕ چھُ أکِس ٹیٖمس منٛز, اَتھ چھُ یَتھ جواب أکِس ٹیٖمس منٛز چھِ کاہ کھلٲڑۍ آسان یعنی گِنٛدن وٲلۍ آسان. پوٗنٛژِم جملہٕ چھُ اَتھ مُقابلس چھِ کیٛاہ وَنان, اَتھ مُقابلس چھِ وَنان میچ گِنٛدُن. ٹاٹھیو بچو ٲخرس پٮ۪ٹھ وَنہٕ بہٕ تۄہہِ پرنہٕ وقتہٕ یہِ گژھِ تھاوُن یاد تہٕ یہِ لیکھِو کاپی پٮ۪ٹھ وَنہِ. پرنہٕ وقتہٕ گژھِ پَرُن تہٕ گِنٛدنہٕ وقتہٕ گژھِ گِنٛدُن. پرنہٕ وقتہٕ گژھِ پَرُن تہٕ گِنٛدنہٕ وقتہٕ گِنٛدُن. سڑکن پٮ۪ٹھ تہٕ کوچن منٛز گژھِ نہٕ کِرکٹ گِنٛدُن. یہِ گژھِ یاد تھاوُن. سڑکن پٮ۪ٹھ تہٕ کوچن منٛز گژھِ نہٕ کِرکٹ گِنٛدُن. صبح پٮ۪ٹھ شام تام گژھِ نہٕ صرف گِنٛدُن. صبح پٮ۪ٹھ شام تام گژھِ نہٕ صرف گِنٛدُن. کِرکٹ گژھِ احتِیاط سان گِنٛدُن. یاد گژھِ تھاوُن کِرکٹ گژھِ احتِیاط سان گِنٛدُن. ٹاٹھیو بچو یہِ سبق یُس وٕنکیٚنس پوٗرٕ آسہِ, سوالن ہٕنٛدۍ لفظن ہٕنٛدۍ معنی پوٗرٕ آسہِ, سوالن پٔرۍ اَسہِ جواب تہِ, تہٕ تُہۍ تھٲیِو یاد غور اوکُن دیانہٕ سان اور پنٕنٮ۪ن موبایلن پٮ۪ٹھ یِم گرو منٛز موبایل چھِ, مٔمی آسہِ موبایل یا مٲلِس آسہِ موبایل, پنٕنِس ڈیڈیَس ابوٗ جِیَس, تہٕ تِمن ہیٚیِو تُہۍ موبایل, تِمن پٮ۪ٹھٕ پٔرِو یہِ سبق تُہۍ, تھٲیِو یاد, لیکھِو پنٕنٮ۪ن کاپین پٮ۪ٹھ. تہٕ آز گوٚو ٹاٹھیو بچو یُتُے. خدا حافِظ.